تٔمۍ ہمشیٖرا کیٛاہ دٔلیٖل کیٛازِ چھُو پریشان کیٛازِ چھُو تُہۍ؟ بہٕ حظ ٲسٕس لال چوک گٔیَس بہٕ، مےٚ ٲسۍ گَرٕ خٲطرٕ کیٚنٛہہ چیٖز، اَنٕنۍ، بہٕ آیَس تورٕ واپَس، تِم چیٖز أنۍ مےٚ، بہٕ آیَس تورٕ واپَس، بہٕ ٲسٕس أتی جہانگیٖر چوکَس نِش، اَتہِ تُل مےٚ بَچَس خٲطرٕ پاپ کارن، اوٚتَتھ تام چھُ مےٚ یہِ پاوُچ أتی بیگَس منٛز، بہٕ وٲژٕس، بہٕ چھَس وۄنۍ گاڑِ پیاران أتی، بہٕ کھٔژٕس گاڑِ، بہٕ وٲژٕس وی ماٹَس نِش، بہٕ چھَس وَنان بہٕ دِمہٕ کَنیکٹرس کِراے، تَتہِ اوس سُہ بیگ، یہِ پاوُچ بیگ اوس تھوڑا کَٹ ہیوٗ، سُہ اوس پاوُچ پیومُت ؤسۍ، تَتھ منٛز اوس مےٚ نَقٕد کیش، بیٚیہِ اوس گولڈن پاوُنٛڈ، یہِ حظ گوٚو جُمعہ دۄہ، جُمعہ دۄہ اَہن حظ، جُمعہ آز چھُ سَنڈے، راتھ نہٕ کیٚنٛہہ اوترٕ، اوترٕ کٔژِ بَجہِ؟ 4:05. کِہینۍ چھُنہٕ پَرواے، تُہۍ کیاہ چھُو پَریشان؟ تُہۍ کَتہِ چھُو بَسان؟ ہُمامہ، کیٚنٛہہ چھُنہٕ پَرواے، یہِ چھُ بِچٲرۍ وَدُن ہیٚوان وٕنکیٚنَس، اللہ پاکی قسم چھُ یہِ وَدُن، ژٕ وٕچھِو أمۍ سٕنٛدۍ أچھ منٛز کوٗتاہ اوٚش چھُ، اگر کٲنٛسہِ تہِ تُلمُت چھُ، مےٚ چھُ پوٗرٕ کشمیٖریتَس پٮ۪ٹھ یقیٖن، اِنسٲنیتَس پٮ۪ٹھ چھُ مےٚ یقیٖن، جُمعہ دۄہ چھُ أمِس بِچارِ پاوُچ کیُتھ، پاوُچ کِس پاوچَس لایٹ میرون نظرِ، ژٕ کیٛازِ وَدُن کیٛازِ چھُو تُہۍ ہیٚوان؟ ہاں کیٚنٛہہ نہ حظ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ سَہل، اللہ تعالیٰ کَرِ سَہل، ییٚلہِ تُلمُت آسہِ کٲنٛسہِ اِنشاء اللہ مِلہِ سُہ، اُمید چھِ، اُمید چھِ اَسہِ پوٗرٕ کَشمیٖر کِس عوامَس پٮ۪ٹھ، یہِ ویٖڈیو کَران شِیر تاکہِ واتہِ تٔمِس تانۍ ییٚمۍ سُہ تُلمُت آسہِ، لایٹ میروٗن کَلَر اَکھ چھِ، بیٚیہِ چھا تَتھ منٛز کیٚنٛہہ ڈاکمٮ۪نٛٹ؟ تَتھ منٛز چھُ مےٚ لۄکُٹ بٔٹوٕ، تٔتھۍ منٛز چھُ مےٚ پونٛڈ، بیٚیہِ چھُ مےٚ أمۍ سُنٛد سۄنرٕ سُہ کارڈ، سۄنرٕ سُنٛد کارڈ، بیٚیہِ ووچَر، تَتھ بیٚیہِ چھُ ووچَر، سُہ اوسوٕ تۄہہِ پونٛڈ اوٚنمُت، سُہ حظ ٲس مےٚ کٕنمُت کٕننہٕ خٲطرٕ، اچھا اچھا اچھا، تۄہہِ اوسوٕ کٕننہٕ خٲطرٕ سُہ ووٚنمُت، یِمن چھُ اوسمُت بِچارِ سُہ مجبوٗری چھِ ٲسمٕژ یِمن کیٚنٛہہ پونٛسَن ہِنٛز، یِم چھِ ٲسمٕتۍ ہری سِنٛگھ ہاے سٹیٹ وٲتمٕتۍ سُہ کٕننہٕ خٲطرٕ، تۄہہِ روز سُہ جہانگیٖر چوکے، برایہِ اِنسٲنیت پوٗرٕ کَشمیٖر کِس عوامَس چھُس بہٕ رِکویسٹ کران، یہِ چھِ سٲنۍ بیٚنہِ، یہِ چھُ وٕچھن والٮ۪ن ہِنٛز تہِ بیٚنہِ، پوٗرٕ کَشمیٖرٕچ چھےٚ یہِ بیٚنہِ، سٲنۍ ذِمہٕ دٲری چھِ، سون ذِمہٕ دٲری چھِ تۄہہِ تانیٚتھ واتنو اَسہِ یہِ ویٖڈیو، بیٚیہِ چھِ أسۍ دوران، یہِ چھِ سٲنۍ بیٚنہِ اکھ یُس ہُمامہ چھِ بَسان، یِم چھِ ٲسۍ یِم بِچٲرۍ مجبوٗری سَبب اکھ پونٛڈ اوسمُت یِمن کٕنُن، یِم چھِ ٲسمٕتۍ ؤتھمٕتۍ ہری سِنٛگھ ہاے سٹریٹ سُہ کٕننہٕ خٲطرٕ جُمعہ دۄہ، یہِ چھا نٮ۪ماز پٔرِتھ کِنہٕ نٮ۪ماز پٔرِتھ؟ نٮ۪ماز پٔرِتھ چھِ ٲسمٕتۍ یِمن ہری سِنٛگھ ہاے سٹریٹ ؤتھمٕتۍ، جہانگیٖر چوک نِش چھِ یِمن بِچارٮ۪ن پاوُچ پیوٚمُت پَنُن، لیڈی پاوُچ یُس آسان چھُ تَتھ منٛز چھِ ٲسمٕتۍ تِمن کیش ایماوُنٛٹ 5-8 ساس رۄپیہِ، بیٚیہِ چھُ اوسمُت ایڈوٲڈ پونٛڈ، 10 گرٛامُن پونٛڈ، اگر سُہ تُلمُت چھُنہٕ گُلرِ گٔنٛڈِ صٲب، بہٕ تہِ کَران، وٕنکیٚس چھُ محرم، وٕنکیٚس چھُ ماہِ شامُک یہِ برکتُک رٮ۪تھ، مُمکِن چھُ تُہۍ تہِ گٔژھِو یِمن ثوابن منٛز، یہِ وٕچھِو تُہۍ بِچٲرۍ بیٚنہِ کۭژاہ پریشان چھِ، أمۍ سٕنٛز، أمۍ چھُنہٕ اوترٕ پٮ۪ٹھ ٹوٹلی کھیوٚمُت کِہیٖنۍ، یہِ چھُ اوترٕ پٮ۪ٹھ یِمن دۄن دۄہن پھاکَے، بَتہٕ وَتہٕ کیٛازِ کھیوٚت نہٕ؟ ہاں کیٛازِ ژٕ مہ ہے ٹٮ۪نشَن، اللہ تعالیٰ کَرِ سَہل، چون پونٛڈ سون سُہ پاوُچ مِلہِ، ہا اِنشاء، اُمید چھا تۄہہِ مِلنٕچ؟ اُمید چھا، کۭتیاہ فون کٔرِو تۄہہِ اَسہِ اوترٕ؟ واریاہ حظ، واریاہ فون، ٹھیٖک، بیٚیہِ کٔرا تۄہہِ سٹوری وِٹوری کٲنٛسہِ؟ اَہن حظ، تَمہِ سۭتۍ گوٚوا کیٚنٛہہ تۄہہِ؟ وٕنہِ آو نہٕ کیٚنٛہہ، پوٗرٕ کَشمیٖر کِس عوامَس چھُس بہٕ رِکویسٹ کران گُلزِ گٔنڈِتھ بیٚیہِ اَکہِ لَٹہِ، یہِ چھُنہٕ میٲنۍ بیٚنہِ کیٚنٛہہ، یہِ چھُ تُہنٛز تہِ بیٚنہِ، وٕچھن والٮ۪ن ہِنٛز بیٚنہِ، پوٗرٕ کَشمیٖر کِس عوامٕچ چھِ بیٚنہِ، برایہِ اِنسٲنیت ویٖڈیو وٕچھن والٮ۪ن ماجٮ۪ن بیٚنٮ۪ن بایَن رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو کٔرِو شِیر تاکہِ یہِ واتہِ تٔمِس شخصس تانۍ ییٚمۍ سُہ تُلمُت آسہِ، یہِ چھُ جُمعہ دۄہ یِمن نٮ۪مازِ پتہٕ جہانگیٖر چوک نِش اکھ لیڈی پاوُچ پیوٚمُت، یہِ بِچٲر چھِ ٲسمٕژ بیٚنہِ گٔمٕژ پاوُنٛڈ پونٛڈ کٕننہِ خٲطرٕ، سُہ چھُ أمِس پاوُچ پیوٚمُت، اگر تُلمُت چھُ کٲنٛسہِ، میروٗن کَلر چھُ، لایٹ میروٗن کَلر چھُ، ڈِسکرِپشنس منٛز چھُ فیملی ہُنٛد کونٹیکٹ نمبر، بہٕ ہیٚکہِ اِنسٲنیت ویٖڈیو وٕچھن والٮ۪ن ماجٮ۪ن بیٚنٮ۪ن بایَن یِوان رِکویسٹ کرنہٕ، ویٖڈیو کٔرۍزیو شِیر پنٕنٮ۪ن دوستن تہِ، پنٕنٮ۪ن عزیٖزن سۭتۍ، یِم تہِ ناظرین یَتھ لایک، تۄہہِ لگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ ویٖڈیو شِیر کرنَس، مگر تُہنٛدِ اکہِ شِیر سۭتۍ ہیٚکہِ تٔمِس تانیٚتھ وٲتِتھ تٔمۍ سُنٛد پاوُنٛڈ اوس تُلمُت، جُمعہ دۄہ چھُ پاوُچ اکھ أمِس بیٚنہِ پیوٚمُت، یُس تُہۍ چھا ہُمہامہ بَسان؟ ہُمہامہ پٮ۪ٹھ چھِ بیٚنہِ آمٕژ وٕنکیٚنَس بِچٲرۍ سرینگر اَسہِ نِش، یِمو کوٚر اَسہِ راتھ شامَس تہِ فون، جُمعہ پٮ۪ٹھٕے چھِ یِمن فون وٲتمٕتۍ أسۍ کران، بہٕ ہیٚکہِ اِنسٲنیت، تۄہہِ لگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ، مگر تُہنٛدِ اکہِ شِیر سۭتۍ ہیٚکو أسۍ یَتھ ثوابَس منٛز شٲمِل گٔژھِتھ، وٕنکیٚنَس چھُ مایہِ شامُک یہِ برکتُک رٮ۪تھ، یہِ بیٚنہِ چھِ تیٖژ پریشان، یِمو چھُنہٕ ٹوٹلی یِہنٛدِ فیملی ہِنٛدۍ مُطٲبِق چھُ یِمو بَتہٕ تہِ چھُنہٕ یِمو کھیوٚمُت، یِم چھِ پھاکَے وٕنیُک تانۍ، یِم چھِ بِچٲرۍ مجبوٗری سَبب، تۄہہِ ٲسا مجبوٗری کیٛاہ کٕننہِ سُہ پاوُنٛڈ؟ مجبوٗری ٲسوٕ تۄہہِ تہٕ تُہۍ ٲسِو کٕننہِ درٛامٕتۍ، یِمن ٲس بِچارٮ۪ن مجبوٗری، مجبوٗری چھِ ٲسمٕژ سُہ پاوُنٛڈ کٕننٕچ،
یم تہِ ویٖڈیو وٕچھن وٲلۍ چھِو یہِ چھو سٲنۍ بیٚنہِ اکھ وٕنکیٚنس، یہِ چھُنہٕ میٲنۍ بیٚنہِ کینٛہہ، یہِ چھُس تُہنٛز تہِ بیٚنہِ، ذمہٕ دٲری چھِ سٲنۍ سپدان. ییٚمہِ بیٚنہِ کوٚر اسہِ اوترٕ پٮ۪ٹھ بِچارِ فون، اوترٕ پٮ۪ٹھ اوس نہٕ ہم شیراج ٹایم کینٛہہ، أسۍ ٲسۍ بِزی اللہ تعالیٰ ہس پتہٕ، تۄہہِ آسہِ پتہ أسۍ ٲسۍ اوترٕ پٮ۪ٹھ تھوڑا ڈِسٹٲرب پہن، تہٕ أسۍ تۄہہِ کٔرِو واریاہ فون، تمہِ خٲطرٕ چھِ معذرت أسۍ منٛگان. فاینلی مہ ہیٚیِو تُہۍ ودُن کینٛہہ، ودُن مہ ہیٚیِو کینٛہہ، کینٛہہ چھُنہٕ اللہ تعالیٰ کٔر سہل. یِمن چھُ اوسمُت بِچارٮ۪ن، یِم چھِ اَسہِ گٔمٕتۍ گولڈن پاوُنٛڈ کٕننہٕ خٲطرٕ ہری سِنٛگھ ہاے سٹریٖٹ ہُمہامہ پٮ۪ٹھ ؤتھمٕتۍ، پاوچَس منٛز چھُ یِمو پاوُنٛڈ تھوٚمُت، بیٚیہِ چھِ اَسہِ تَتھ منٛز 5-8 ساس رۄپیہِ. تہٕ یِمن چھُ سُہ جہانگیٖر چوک، کِتھ کٔنۍ چھُو تُہۍ وَنان جہانگیٖر چوکے پیوٚو سُہ تۄہہِ؟ مطلب کہِ مےٚ کُن نہٕ پَتہٕ کِہیٖنۍ، پیوٚو کِتھ کٔنۍ؟ اچھا تۄہہِ کٕنوٕ نہٕ کِہیٖنۍ، تۄہہِ آو نہٕ حِساب کینٛہہ؟ حِساب آو نہٕ مےٚ کِہیٖنۍ، ریٹَس آیہِ نہٕ برابر. بہٕ آیَس پَتہٕ گرٕ واپَس، بہٕ چھَس أتی گٲڑۍ پیاران جہانگیٖر چوکَس منٛز، بہٕ کھٔژٕس گاڑِ وی ماٹَس نِش، وٲژٕس بہٕ گاڑِ منٛز، بہٕ چھَس وٕچھان بہٕ دِمہٕ کَنیکٹرَس کِراے، تَتہِ اوس نہٕ پاوُچ کِہیٖنۍ، بہٕ ٲسٕس پَتہٕ واپَس. اللہ تعالیٰ اُمید چھا تۄہہِ اِنشاء اللہ، مہ ہے ٹٮ۪نشَن، ژےٚ چھَکھ بیٚنہِ آسہِ، أسۍ گٔے تٔمۍ سٕنٛدِ کَتھ، مےٚ ؤنِو ژےٚ راتھ بہٕ یِمہٕ ہُم ہوم تہِ، مگر وٕنکیٚنَس چھُ مازرا برادر، مےٚ ووٚنو تۄہہِ بہٕ یِمہٕ ہُم ہوم گَرَے، أسۍ چھِ اللہ پاک کی قسم بَچَن ہِنٛزٕے دِرِ، أسۍ چھِ گَرٕ یِوان شام کہِ ٹایم، مگر وٕنکیٚس چھُ آسان تَرٲوی نٮ۪ماز، اِفطار چھُ آسان، اَمہِ موٗجوٗب چھُ وٕنکیٚنَس روزدٔری منٛز گژھان اَسہِ یہِ تھوڑا بہت اَمہِ سۭتۍ پرٛابلِم، تہِ مازرَس چھِ مگر تۄہہِ پیوٚو یوٚتنُے وَسُن، بہٕ ہَسا اللہ پاک کی قسم ہُم ہومٕے کھوٚتمُت تۄہہِ نِش، تِژھ کَتھ چھَنہٕ کینٛہہ، أسۍ گٔے نوکَر بیٚنہِ ہِنٛدۍ، ژٕ چھَکھ اَسہِ بیٚنہِ، باقٕے اُمید چھِ اَسہِ عوام ناسَس پٮ۪ٹھ. بیٚیہِ چھُس بہٕ دۄہراوان، اَسہِ سۭتۍ چھِ بیٚنہِ اَکھ وٕنکیٚنَس، ییٚمِس چھُ پیوٚمُت جُمعہ دۄہ نٮ۪ماز پٔرِتھ، چھِ ٲسمٕژ ہُمہامہ پٮ۪ٹھ ؤژھمٕژ پَنُن گولڈَن پاوُنٛڈ 10 گرٛامُن پاوُنٛڈ کٕننہٕ خٲطرٕ جہانگیٖر ہری سِنٛگھ ہاے سٹریٖٹ ؤژھمٕژ، مگر أمۍ چھُنہٕ بِچارِ کُنمُت سُہ، پَتہٕ کیٛاہ، پَتہٕ چھِ یہِ گَرٕ واپَس کھٔژمٕژ. أمِس چھُ پیوٚمُت جہانگیٖر چوک نِش پَنُن پاوُچ، لیڈی پاوُچ، تَتھ منٛز چھِ أمِس پاوُنٛڈ، بیٚیہِ چھِس 5-8 ساس رۄپیہِ، بَس تہِ اِنسٲنیت، میروٗن کَلَر، میروٗن لایٹ میروٗن کَلَر چھُ سُہ اوسمُت، اگر تُلمُت چھُ کٲنٛسہِ، بَس تہِ اِنسٲنیت. وٕنکیٚنَس چھُ برکتُک رٮ۪تھ، فضیٖلتُک رٮ۪تھ چھُ، ثوابَن منٛز گٔژھِو تُہۍ تہِ شٲمِل، ویٖڈیو وٕچھَن والٮ۪ن ماجٮ۪ن بیٚنٮ۪ن، یہِ بیٚنہِ چھِ پریشان، یہِ چھُ تُہٕنٛز تہِ بیٚنہِ، یہِ چھِ میٲنۍ تہِ بیٚنہِ، پوٗرٕ اُمتٕچ بیٚنہِ چھےٚ یہِ. ویٖڈیو وٕچھَن والٮ۪ن رِکویسٹ یِوان کَرنہٕ تُہٕنٛدِ اَکہِ شِیر سۭتۍ، چھِ اُمید اَسہِ ییٚمِس بیٚنہِ مِلہِ سُہ اَمانت، اَسہِ تہِ چھِ اُمید گۄڈٕ خۄدایَس پٮ۪ٹھ، پَتہٕ چھِ عوامُ ناسَس پٮ۪ٹھ. میٲنۍ ذِمہٕ دٲری چھِ تۄہہِ تانٮ۪تھ یہِ ویٖڈیو واتناوٕنۍ، تُہٕنٛز ذِمہٕ دٲری چھِ ویٖڈیو پَکنٲیِو برونٛٹھ، اگر تُلمُت آسہِ کٲنٛسہِ، یہِ واتہِ تیٚلہِ ییٚلہِ تُہۍ شِیر کٔرِو تٔمِس تانٮ۪تھ، سُہ بِچار تہِ آسہِ پریشان تہٕ سُہ کٔمِس اَتہِ دِیہِ اَمانت. وۄنۍ چھِ اَسہِ اُمید ویٖڈیو یِم تہِ وٕچھان چھِ لایوَس منٛز اَسہِ سَپوٹ چھُ کَران تُہٕنٛدِ شِیرٕ سۭتۍ، سٲنۍ کٲم چھِ آسان سٹوری کَرٕنۍ، تَمہِ پَتہٕ چھُو تُہۍ شِیر کَران، تیٚلہِ چھِ ہٮ۪کان أسۍ رُت کامہِ کٔرِتھ. بہٕ چھَس وَنان یی کہِ مطلب کہِ ییٚمۍ تہِ تُلمُت آسہِ، سُہ دِیِو مہربٲنی کٔرِتھ واپَس، کینٛہہ چھُنہٕ پَرواے، اللہ تعالیٰ کَرِ سَہل. یہِ چھِ بِچٲر مجبوٗر ٲسمٕژ، یہِ بیٚنہِ چھِ ٲسمٕژ کٕننہٕ خٲطرٕ سُہ پاوُنٛڈ ؤژھمٕژ ہری سِنٛگھ ہاے سٹریٖٹ، تہٕ مگر أمِس چھُ پاوُچ پیوٚمُت، تَتھ منٛز چھُ پاوچَس منٛز 5-8 ساس رۄپیہِ، بیٚیہِ چھُ گولڈَن پاوُنٛڈ یُس ایڈوٲڈ پاوُنٛڈ چھُ آسان، یُس خاص طور ییٚتہِ کٔشیٖر منٛز ایڈوٲڈ چھا سُہ ایڈوٲڈ پاوُنٛڈ چھُ اوسمُت، اگر تُلمُت 10 گرٛامُن اگر تُلمُت چھُ سُہ پاوُچ کٲنٛسہِ، لایٹ میروٗن کَلَر چھُ پاوچَس، بَس تہِ اِنسٲنیت. ویٖڈیو کٔرۍ تو شِیر، دِیِو مےٚ تٔمِس کیمرا مین لطیٖفَس اِجازت، اَسلامُ علیکُم وَرحمتُہ اللہ.